چِلَے کلان تہِ ہاو ژاو خطرناک گایَس منٛز۔ آز حظ چھُ ماینسن پٮ۪ٹھ ماینس گژھان۔ تو حبیب خیرا سمجھٕے ناو چھُ یِوان یَتھ کیٛاہ گوٚو۔ اہن تٲرن پٮ۪ٹھ حظ چھُ تٲرٕ آسان۔ زیادٕ حظ چھےٚ یِمن سیٖمنٹ جاین منٛز آسان تٲرٕ بلاے۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ کینٛہہ مت وَن تہٕ کُجا تِم پرٛانہِ جایہِ۔ کوٗتاہ وٕشنیر اوس آسان تِمن پرٛانٮ۪ن جاین۔ اکھتُے ٲسۍ نِندرِ زۄلہ تہِ کران۔ ییٚلہِ جوٗن جُلیَس منٛز گرم اوس آسان، اوترٕ اوس نہٕ کھرٛٮ۪س وسان جوٗن جُلیَس۔ تو ییٚلہِ پرٛانٮ۪ن جاین منٛز ٲسۍ بیٚہوان تہٕ کِژھ ٹھنڈی ٲس آسان۔ ونٛدس منٛز کُس وٕشنیر اوس آسان۔ اہن، وۄنۍ بنایکھ یِم نَیے جایہِ نہ۔ جاین پٮ۪ٹھ جایہِ، آز چھُنہٕ یِوان سمجھی، ماڈٲرٕن زمانہٕ گوٚو نہ۔ اہن، آز چھِ گژھان ہکٔڑ۔ تہٕ بیٚیہِ چھِ خۄدایس حوالہٕ أسۍ حمام تہِ زالان۔ اہن، حمامس منٛز چھِ بیٚہوان، تتہِ چھِ پیٚوان بٮ۪مار۔ اہن، کرو تہِ کیٛاہ، ییٚلہِ نہٕ پیٚو تہِ کِہیٖنۍ حبیب خیرا، وۄنۍ کیٛاہ ہو کرو؟ ہاے خۄداے میانہِ، ہاے میانہِ خۄداے۔ اڑے زن چھُ یِہوٚے علی مقدمن تھوٚمُت ژےٚ تامَتھ، دوٚپمُت چھُنے گامٕچ فِکر ٲسۍ زِ رٹان۔ تِتھَے کٔنۍ چھُتھ ژےٚ گامُک ٹینشن روٚٹمُت اَتھ دٮ۪ماغس پننِس منٛزٕے۔ اَمے سۭتۍ گٔیَکھ ژٕ اصلی ختم۔ وَنان چھے نَے کَڑ یِم دۄہ کٔژ تامَتھ چھِ ہَے، یِم کَڑہاو شونٛٹھ ہیوٗ۔ مگر ژےٚ چھے گامٕچ فِکر لَگیا ؤنِتھ۔ ژٕ کَتہِ چھَکھ میون مانان؟ اوترٕ تہِ ووٚن مےٚ، مےٚ دوٚپُے تٔے، وۄنۍ ہے چھِ کَمٕے دۄہ أسۍ یَتھ دُنیاہَس منٛز۔ أسۍ ہے چھِ وۄنۍ سیٚتہٕ گٔمٕتۍ۔ ماننٕے چھَکھ نہٕ یورُک۔ ووٚن مےٚ تۄہہِ کَڑ یِم دۄہ شونٛٹھ یی۔ اَتے نیرِ ہا مےٚ تہِ یِم دۄہ شونٛٹھ یی چانہِ سۭتۍ۔ نہ، ژٕ چھَکھ لَگیا وۄنۍ تَتھ گامٕچ فِکر رَٹان۔ وۄنۍ ہے مےٚ خطا کھوٚت تہٕ کھوٚتُم کُس؟ ہتو حبیب خیرا، کاش مےٚ تھاوٕنۍ مٲدیٖن جاے۔ ژٕ ہا وٕچھ ہاکھ یَتھ کٔشیٖرِ کُس جنت اَنہٕ ہا بہٕ۔ اہن، ژٕ ہا وٕچھ ہاکھ ہو، کوٗتاہ سرٛۄجر کرٕ ہا بہٕ۔ اہن، بجلی بِلا وٲژ 2100 پٮ۪ٹھ۔ کالچن پتہٕ ترٛاوان گگرن ہٕنٛدِ خٲطرٕ ہاو دۄہس آسان یِمنٕے۔ دۄہس چھِس نہٕ ہاوان گاشٕے۔ کالچن چھِس پتہٕ ترٛاوان گگرن ہٕنٛدِ خٲطرٕ تہٕ آسان یِم گگر چوراے کران۔ اہن، وۄنۍ کیٛاہ کرو؟ بیٚیہِ ترٛاوان ژورن ہٕنٛدِ خٲطرٕ۔ تہٕ بہٕ ہاو ہاوہا ژےٚ، مےٚ ہا گٔژھۍ تھاوٕنۍ مٲدیٖن جاے۔ ژٕ ہا وٕچھ ہاکھ جنت بناوٕ ہا بہٕ یتھ کٔشیٖرِ۔ مگر کتیو تاوَن؟ اہن، أسۍ چھِنہٕ ییٚمہِ گرٕ منٛزے نیران نٮ۪بر۔ مےٚ حظ چھِ پٮ۪وان تِم پرٛٲنۍ دۄہ یاد، حبیب خیرا، مےٚ حظ چھُ مٔنٛدرٕ میٛادٕ دَزان آسان۔ بہٕ حظ چھَس دَپان، کٕم تِم پرٛٲنۍ دۄہ؟ رۄپیہِ ہا ٲسۍ 50 مِٹھایہِ پھٔلۍ یِوان، 10 10 تیل وَڑِ ہا ٲسۍ 50 پونٛسَس یِوان۔ اہن، کتہِ آز حظ چھُ 10 رۄپیَن اکھ تیل وَڑ یِوان۔ وٕچھ کوٚت ووت زمانہٕ۔ تَے سلیٖمہ، تَے تھاو تَے وۄنۍ۔ وۄنۍ ہے تھاونے مودیٖن جاے۔ وۄنۍ اگرے پونپرا وونپرا ژوٚلُے نیٖرِتھ، پتہٕ کیٛاہ ہے بنی؟ دِژنی ہے نارٕ ترٛٹھ دٲرِتھ، دِژنی ہے نارٕ ترٛٹھ دٲرِتھ۔ ژےٚ ووٚنُے نا مےٚ، مےٚ ما تَے آس تہٕ یہِ پرٛون زمانہٕ یاد پیٛاناوان۔ وۄنۍ ہے چھُم لوٚگمُت پھپھر تہِ گژھنہِ۔ مےٚ باسان، مےٚ چھُ جلدی یَتھ دُنیا منٛز نیرُن۔ پھپھر تہِ حظ چھُم لوٚگمُت گژھنہِ۔ یہِ پرٛون زمانہٕ نا ٲسۍ مےٚ یاد پیٛانان۔ تَے تِمن دۄہن ہے اوسُس بہٕ جوان۔ بہٕ ہا اوسُس ییٚتنٕے تُلان اکھ وۄٹھ، ہوٚتہِ تہِ ترٛاوان بیٛاکھ وۄٹھ۔ نہ، مےٚ اوسا وٮ۪ژان کانٛہہ جوان؟ چھِنا یِم أزِکۍ جوان گرٛایہِ آسان دِوان وَتو؟ مےٚ چھُنہٕ یِوان سمجھٕے یِہُنٛد۔ یِم چھِ آسان وَنان کیٛاہ تامَتھ، "السلام علیکم، یہ ہے آج میرا آوُٹ فِٹ۔" تَے سمجھٕے چھُنہٕ مےٚ یِوان یِہُنٛد، یِم کیٛاہ چھِ یہِ وَنان۔ ہتو، یہِ ہا اوس حبیب خیرا سُے پرٛون زمانہٕ، ییٚلہِ وِنجہِ بٔٹھِس پٮ۪ٹھ ٲسۍ آسان لٔڑکہٕ کیو لٔڑکِیو یکجا کران سرٛان، ٹینشن وینشن نہ اوس آسان کِہیٖنۍ۔ تو أزِکۍ لٔڑکہٕ تہٕ لٔڑکی کرِ نہٕ یکجا سرٛان، اہن تتہِ وسن نارٕ گول سیٚدے۔ تو یہِ حظ اوس لگہِ ہا بلاے سُے پرٛون وقت۔ اہن اتے اوس سکوٗن اوس، قرار اوس۔ یوت اڑو، آز چھِنہ آسان صرف ناٹن پٮ۪ٹھ ناٹہٕ، ناٹن پٮ۪ٹھ ناٹہٕ۔ مگر پرٛٮ۪تھ کُنہِ گرس منٛز چھے آسان بے قرٲری، بے چینی۔ صرف آسان کالچن پرٛٮ۪تھ کُنہِ گرس منٛز لڑٲے، صرف لڑٲے۔ اکہِ طرفہٕ آسان ہورٕ بانہٕ وسان، بیٚیہِ طرفہٕ یورٕ۔ تو یہِ چھُ یُتھُے زمانہٕ لگہِ ہا، یہِ چھُ نوٚو زمانہٕ، یہِ حظ چھے قیامت نِشٲنی۔ کڑو ما وۄنۍ دۄہ پانٛژھ دۄہ بیٚیہِ یتھ دُنیاہس منٛز نہٕ، بلکہِ زن خۄداین ٲس زیٹھ وُمبر دِژمٕژ۔ ژٕے روٗدُکھ مےٚ اصلی وہونس پٮ۪ٹھ، یوٚت کال بہٕ پانے چھَس سونٛچان آسان، خبر حبیبُن دُعا ما گوٚو پوٗرٕ، مےٚ ما آسہِ وۄنۍ مَرُن۔ تَوے چھِ آسہِ خۄدایَس حوالہٕ زیٹھ وُمبر۔ تۄہہِ سلیٖمہ، تۄہہِ میون خۄدایے دِیی پٮ۪ٹھٕ نارٕ گول دٲرِتھ۔ ہتَے زیٖٹھ وُمبٕر کیٛاہ ہے دِیی، 60 ؤرِیَس دِیی وۄنۍ زیٖٹھ وُمبٕر۔ 60 وُہُر بٕڑِنۍ چھَکھ، دَپان چھَکھ وٕنہِ مےٚ گوٚژھ زیوٗٹھ وُمبٕر دِیُن۔ ہتَے ہڑے، بہٕ چھُسے نا وَنان، کر تہٕ عبادت، أمِس رۄبَس آس تہٕ منٛگان، دَپان آسُس، دَپان ہا یِمَن گۄناہَن کٔرۍ زِ مےٚ مغفرت۔ منٛگ أمِس رۄب العالمیٖنَس۔ وٕنکٮ۪ن ما کَری کینٛہہ؟ اَڑے ییٚلہِ قبرِ چھُ وَسان ہے لَگے ؤنِتھ سلیٖمَے۔ تَتے چھُ پَتہٕ گژھان سورُے کینٛہہ مٔشِتھ۔ حبیٖب وبیٖبَے گژھی تٔتنٕے مٔشِتھ۔ تہٕ مِمی جی، مےٚ ہے بوٗز وٕنۍ خبرن منٛز، دَپان ہے یِم صُبحٲے چھِ واکس نیران، دَپان ہے کینٛہہ تامَتھ بٮ۪مٲرۍ چھِ آمٕژ ہے مِمی جی۔ دَپان یِمن چھُ ہارٹ پھٹان، یُس یہِ صُبحٲے واکس چھُ نیران، دَپان ہے ہارٹ چھُ پھٹان، أڑ چھل چھِ گژھان یُکُن، أڑ چھلے چھِ گژھان یُکُن۔ ہتے مےٚ نہ آو سمجھ پانس یہِ بٮ۪مٲرۍ چھِ تہٕ چھِ کیٛاہ ٲخٕر یہِ بٮ۪مٲرۍ؟ ہتے مِمی جی، ژٕ تہِ چھَکھ نہٕ نیران واکس صُبحٲے صُبحٲے، ہٮ۪سٕے ٲسۍ زِ کران۔ بیٚیہِ مےٚ دوٚپ مِمی جی بیٚہہ گرے پانس، مہ گژھ واکس پاکس، چھُنہٕ کِہیٖنۍ گژھُن۔ ہتے وۄنۍ زن پھُٹُے ہارٹ، اکھ ہڈ گژھِ یُکُن، بیٛاکھ ہڈ گژھِ یُکُن، پتہٕ کیٛاہ ہے بنہِ مِمی جی؟ ہتو خۄدایو، خۄدایو، پھاٹنو یِمو ہارٹ تہِ میانہِ خۄدایو۔ تا یِژٕے ہوت ہن اوسے وۄنۍ پَرے۔ اہن باقٕے ہے وَنیٛاوُتھ ژےٚ سورُے، یِژٕے ہتھ ہن ٲسٕے ژےٚ وۄنۍ پَرے، یِژٕے ہتھ ہوت ٲس مےٚ وۄنۍ بوزنَے۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ یہِ گوٚو نۄشہِ کَنۍ تاوَن، تاوَن گوٚو یہِ نۄشہِ ہِنٛدۍ کَنۍ۔ دَپان وۄنۍ پھٹی ژےٚ ہارٹ، اَکھ تان گٔژھی ہُکنَتھ، تۄہہِ لٔجکھا میٛٲنِس ہارٹَس بَلاے؟ تۄہہِ أسۍ چھا تُہٕنٛدۍ پٲٹھۍ؟ اہن تُہۍ ہے چھِو أزِکۍ جوانٕے شیہلیمٕتۍ۔ اہن ژٕ تہِ پانہٕ چھَکھ شیہلیمٕژ۔ تۄہہِ أسۍ ہے ٲسۍ تِمن دۄہن گژھان، ییٚلہِ کورٕ اوس نہ لگان۔ اہن ژےٚ کتہِ چھے پاے ژےٚ راتھ آسہِ دُنیاہس منٛز؟ تۄہہِ ییٚلہِ کورٕ اوس نہ لگان، تِمن دۄہن ہے ٲسٕس بہٕ آسان واکس۔ وۄنۍ کیٛاہ گژھِ مےٚ أزکہِ ماینس سۭتۍ؟ کیٛاہ گوٚس، کیٛاہ گوٚس؟ ہارٹ کیٛاہ پھاٹنووُتھ ژےٚ مےٚ سۭتی؟ توب تقصیر، توب تقصیر۔ تۄہہِ وننس تہِ حظ چھُ طریٖقہٕ آسان۔ اہن پتہٕ چھا یِتھ پٲٹھۍ ونان؟ پتہٕ دپی حبیب کھۄر ژٕے چھکھ خراب۔ ہتے مِمی جی، کرٛٮ۪کہٕ مت دِتہٕ، کرٛٮ۪کہٕ مت دِتہٕ مِمی جی۔ مےٚ ہے وَنیٛاوُے پننہِ سیٚزرٕ پانے، مےٚ دوٚپ مِمی جی، مےٚ بوٗز یہِ خبر، اَمے موٗجوٗب وَنیٛاو مےٚ۔ مِمی جی، ژےٚ لاجَتھ کرٛٮ۪کہٕ دِنہِ، مےٚ گوٚو أنٛدرٕ ہارٹَس خبر کیٛاہ۔ مِمی جی، معٲفی گٔیَم، مےٚ ووٚنُے ژےٚ مِمی جی۔ تَتھ تھاو تہٕ وۄنۍ، ژےٚ وَنیٛاوُے نا مےٚ اوترٕ تہِ، اَتھ ٹی وی یَس برونٛٹھ کَنہِ مَے آس تہٕ بیٚہوان، لٔجکھے اَتھ ٹی وی یَس رَٹھ ٹھیٚپۍ تہٕ بَلاے۔ اَہَن، یہِ ہَے اَنیٛاے مےٚ یِمو مالنیو۔ بٔلۍ تھَیاوُے ژےٚ مےٚ یہِ کَمرَس منٛز۔ مےٚ دوٚپ، وۄنۍ چھَکھ نٔوٕے نٔوٕے نۄش۔ اَہَن، وۄنۍ گوٚژھُے اَتٮ۪ن توتہِ آسُن کینٛہہ۔ ہُپٲرۍ چھَکھ بٮ۪مار تہِ، مےٚ سونٛچیٛاو تُہُنٛدُے۔ چونُے ہے سونٛچیٛاو مےٚ، مےٚ دوٚپ، دِس بہٕ بَلایہِ، بہٕ تہِ چھَس نہٕ یہِ ٹی وی وٕچھنٕے، وۄنۍ تھاوو توتہِ تُہُنٛدسٕے کُٹھِس منٛز۔ اَہَن، وۄنۍ لوٹتھا ژےٚ لاسٹَس اَمہِ ٹی وی یِچ خبرٕ تہِ مے وَننہِ۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ اَہَن، بہٕ ییٚلہِ ٲسٕس یَتھ گَرَس منٛز، بہٕ ہے ٲسٕس دۄہَس راتَس آسان کِرکَٹ میچ وٕچھان۔ کَم مَزٕ اوسا مےٚ لَگان؟ اَہَن، ژےٚ لاجَتھ نِوزٕ وٕچھزِ تہٕ تَتہِ چھَکھ ژٕ مےٚ وَنان، وۄنۍ پھَٹی ہارٹ۔ کیٛاہ گوٚس، کیٛاہ گوٚس؟ خۄداے کٔرِن حبیٖبِن رحم أزکٮ۪ن نۄشَن نِش۔ تۄہہِ چھو یِژٕے کٲمہ آسان، صرف کٔڑِہو بُمہٕ، صرف کٔڑِہو بُمہٕ، بیٚیہِ کٔرِہو نہٕ کِہیٖنۍ، کٲمہ کارا کٔرِہو نہٕ کِہیٖنۍ۔ تۄہہِ اگر بیٚیہِ ووٚنُتھ نہ کینٛہہ، پَتَے تھٲے تٔتی یاد، کَنَے ژۄمبَے۔